السلام علیکم۔ ویلکم چھُو تُہۍ سانہِ چینلہِ منٛز، یَتھ ناو چھُ ٹیٹ کرو پاس۔ یہِ چینل چھِ سانٮ۪ن اِن سٔروِس ٹیٖچٲرزَن خٲطرٕ تہٕ بیٚیہِ سانٮ۪ن پرٛی سٔروِس ٹیٖچٲرزَن خٲطرٕ، یِم یَژھان چھِ ٹیٹ پاس کَرُن۔ أزیُک لیکچر سٹارٹ کرنہٕ برٛونٛہہ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ۔ اَکھ کویری آیہِ مےٚ أکِس ٹیٖچر سٕنٛدِ تھرٛوٗ، مطلب، پرٛیٖویَس یِیَر کوسچنٕز کر حظ کَرو أسۍ پرٛیکٹِس، تہٕ پرٛیٖویَس یِیَر کوسچن کرنُک کیٛاہ فٲیدٕ یی اَسہِ، ٹھیٖک؟ پریویس ایئر کوئسچنز ہمیں اسی ٹائم پریکٹس کرنے چاہیے جب آپ کا ایک کانسیپٹ کلیئر ہو، پھر اس کے بعد آپ اس کانسیپٹ پہ پریویس ایئر کوئسچنز پریکٹس کیجیے۔ ادروائز پریویس ایئر کوئسچنز پریکٹس کرنا کوئی فائدہ نہیں رکھتا ہے، ٹھیک ہے؟ آپ کا جو کانفیڈنس ہے وہ تبھی بوسٹ ہو جائے گا، آپ کو لرن کرنے میں تبھی مزہ آئے گا جب ایک کانسیپٹ آپ کلیئر کر لیں گے، پھر اس کے بعد آپ اس پہ کوئسچنز کریں گے، نہ کہ آپ پہلے ہی پریویس ایئر کوئسچنز پڑھیں گے۔ مطلب، ہول سلیبس جو ہے، ہول سبجیکٹ جو ہے CDP کا، آپ پریویس ایئر کوئسچنز کتنے بھی کر لو، جب تک آپ کا کانسیپٹ کلیئر نہیں ہوگا، آپ کوئسچنز نہیں کر سکتے ہو۔ نو ڈاؤٹ، پریویس ایئر کوئسچنز کبھی کبھار ریپیٹ ہوتے ہیں، لینگویج چینج ہوتی ہے، لیکن شیورٹی یہی ہے کہ آپ کا کنسیپٹ کلیئر ہونا چاہیے۔ آپ کا جو بھی CDP ہے، کوئی اور سبجیکٹ ہے، آپ پہلے پڑھیے، پھر اس کے بعد کوئسچنز لگائیے۔ اس سے آپ کا بہت فائدہ ہوگا یہ کہ آپ کا جو کانفیڈنس ہے وہ بوسٹ ہو جائے گا، آپ نے جو لرن کیا ہے اس کا اسیس ہو جائے گا، مطلب اسیسمنٹ ہو جائے گا کہ میں نے کتنا لرن کیا ہے، مجھے لرن کتنا اور کرنا ہے، مجھے کہاں پہ کنفیوژن ہے، وغیرہ وغیرہ۔ ٹھیک، چلیے ہم سٹارٹ کرتے ہیں آج اپنا لیکچر۔ جو آج کا ہمارا لیکچر ہے، جو ہم نے پریویس ایئر، I am sorry, جو ہم نے پریویس لیکچر پڑھا تھا ڈیولپمنٹ کے متعلق یا گروتھ کے متعلق، وہی اب ہم تھوڑے بہت اور پوائنٹس اس میں ایڈ کریں گے۔ ٹھیک ہے، چلو کشمیری میں ہی ہم سوئچ ہو جائیں گے، ہم لینگویج سوئچنگ کریں گے۔ ٹھیٖک، گۄڈٕنیتھٕے وٕچھو أسۍ ڈیولپمنٹ یُس زَن چھِ، یہِ چھِ ماڈِفایبل آسان، مطلب یہ پلاسٹک ہوتی ہے۔ ٹھیٖک، یہِ چھِ ماڈِفاے گژھان۔ بہٕ وَنہٕ اَمیُک مطلب کیٛاہ گوٚو۔ ڈیولپمنٹ جو ہے، یہِ چھَنہٕ رِجِڈ آسان کینٛہہ۔ ٹھیٖک، فار ایٚگزامپٕل أسۍ کَرو کَتھ، ڈیولپمنٹ چھِ یِتھ کٔنۍ زِ اَکھ بَچہٕ چھُ، ٹھیٖک چھا، أمِس منٛز چھُ، مطلب، اس کے جو پیرنٹس ہیں، مطلب، یہِ چھُنہٕ، ہیرِڈِٹی چھَنہٕ کنٹرول کران ڈیولپمنٹ کینٛہہ۔ ہیرِڈِٹی کا رول ہے ڈیولپمنٹ میں، لیکن سوللی یہ کنٹرول نہیں کرتی ہے ڈیولپمنٹ کو۔ انوائرنمنٹ کا اثر ہے، یَتھ زَن وَنان چھِ أسۍ نیچر اور نرچر کا اثر ہے، یہ انفلوئنس کرتا ہے، انوائرنمنٹل کنٹرول کرتا ہے کس کو؟ ہماری ڈیولپمنٹ کو۔ ایک بچہ ہے، اس کے جو ماں باپ ہے وہ بہت سوشل ہے، ٹھیک، ان کی سوشل انٹریکشنز بہت عمدہ ہے، وہ بہت، میں بتانا چاہتی ہوں آپ کو، ان کا جو ایموشنل کوشنٹ ہے، ایموشنل میچورٹی جو ہے وہ ان کی بہت اچھی ہے، ٹھیک۔ لیکن ایک بچہ ہے، وہ جو ہے وہ آئسولیٹ رہتا ہے، ٹھیک ہے۔ ایک بچہ جو ہے وہ آئسولیٹ رہتا ہے، ٹھیک۔ ایک بچہ جو ہے، وہ، اس کا جو ایموشنل کوشنٹ ہے وہ جو ہے وہ مطلب ویسا نہیں ہے، میچورٹی اس میں، ایموشنل میچورٹی نہیں ہے اس میں، نہیں آتا ہے اس کو ایکسپریس کرنا اپنے آپ کو، نہیں آتا ہے اپنے ایموشنز کو مینیج کرنا، ٹھیک ہے۔ کیوں نہیں آتا ہے؟ کیونکہ اس کا جو انوائرنمنٹ ہے وہ ویسا ہی ملا ہے جہاں پہ اس کو دبایا گیا، جہاں پہ اس کی جو ایموشنز ہے اس کا مذاق اڑایا گیا، جہاں پہ اس کو ان کے پیرنٹس نے یا کسی اور نے، کسی ماحول کی وجہ سے اس کو کیا ہو گیا کہ اس کی آئسولیشن ہو گئی۔ وہ نہ بچوں سے ملتا ہے، نہ اپنے پیرنٹس سے کھل کے بات کرتا ہے، نہ اپنے کلیگس سے، نہ اپنے پیئرس سے۔ جو ان کی آگے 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 پروگریشن میں ڈیولپمنٹ ہو جائے گی، وہ بچہ جو ہے وہ آئسولیٹ میں رہے گا۔ سو ڈیولپمنٹ جو ہے، ان کے جو پیرنٹس تھے وہ بہت سوشل تھے، لیکن اس بچے کا ماحول ایسا ملا، بچس ملیو ماحول یُتھ زِ سُہ گوٚو بِچور کیُتھ؟ آئسولیٹ۔ سُہ گوٚو بِچور ایموشنلی واریاہ، سُہ چھُنہٕ میچورٕے، ایموشنلی چھُ سُہ واریاہ بیک۔ ٹھیٖک چھا؟ سو ماحول کا اثر پڑتا ہے۔ ایسی ایکٹیویٹیز میں وہ انوالو ہو گیا جہاں پہ اس کو لگا کہ بچہ جو ہے وہ آئسولیٹ ہے، آئسولیٹ ہو گیا۔ ٹھیک، اس کے بعد ہم بات کریں گے جو ہماری ڈیولپمنٹ ہے، میں نے آپ کو پہلے ہی بولا، ڈیولپمنٹ جو ہے وہ ووم ٹو ٹوم ہوتی ہے۔ یہ فکسڈ نہیں ہے کہ بچہ جو ہے، اس کے ماں باپ ڈاکٹر ہے تو بائی جینز، بائی جینیٹکس یہ بچہ جو ہے ڈاکٹر ہی بنے گا۔ أمِس، مطلب، یُتھ ماحول مِلہِ، یہِ کَرِ نہٕ سُہ اِکوِپ کینٛہہ، یہِ کَرِ نہٕ سُہ، أمِس منٛز یی نہٕ سُہ کینٛہہ، یہِ کَرِ نہٕ سُہ ایبزارب کینٛہہ۔ نہ، ماحول کا اثر پڑے گا اس کو۔ جیسا اس کو انوائرنمنٹ ملے گا، اگر اس کا انوائرنمنٹ ایسا ملا کہ ہمارے ٹیچرز نے اس کا انوائرنمنٹ ایسا دیا کہ بچے میں میوزیکل انٹیلیجنس پیدا ہو گئی، بچہ جو ہے اس کو میوزک میں انٹرسٹ ہو گیا، ہمارے ٹیچرز نے ایسا ماحول دیا، بچے کی انٹرسٹ جو ہے وہ کیلیگرافی میں ہو گئی، ہمارے ٹیچرز نے ایسا ماحول دیا کہ اس میں اسپورٹس کی جو کوالٹیز ہوتی ہے، اسپورٹس کی جو انٹیلیجنس، آگے ہم پڑھیں گے، گارڈنرز کی تھیوری ایک ہے، تھیوری آف انٹیلیجنس، کہ بچس منٛز آو تہِ لبنہٕ جو ان کے پیرنٹس میں نہیں تھا۔ ٹھیک ہے، تو ڈیولپمنٹ فکسڈ نہیں ہے۔ ڈیولپمنٹ، پہلے ہی میں نے آپ کو بولا کہ انوائرنمنٹ سے ڈیولپمنٹ اثر زد ہوتی ہے۔ کہ اگر فار ایگزامپل اکھ بچہٕ چھُ، أمِس مِلیو ماحول اصل، اس کو نیوٹریشن بھی اچھا ملا، اس کو ایجوکیشن بھی اچھی ملی۔ اور کلچر کا اثر کیا ہے ڈیولپمنٹ میں؟ دوسرا ہے ڈیولپمنٹ میں، ڈیولپمنٹ یُس زن چھُ، یہِ چھُ انفلوئنس گژھان ہسٹوریکل کنڈیشنو سۭتۍ یا کلچر سۭتۍ۔ کیسے؟ دیکھیے، فار ایگزامپل، کسی سوسائٹی میں یا کسی ریلیجن میں یا کسی اسٹیٹ میں یا کسی ڈسٹرکٹ میں ایسا کلچر ہے جہاں مانا جاتا ہے کہ کورٮ۪ن ہُنٛد پَرُن چھُنہٕ ٹھیٖک کینٛہہ، ٹھیک ہے، تو وہاں پہ کیا ہوگا؟ وہاں پہ ایک بیریئر کریٹ ہوگا گروتھ کے لیے، کہ جہاں فار ایگزامپل ابھی ہم بولیں گے ڈیولپمنٹ، وہاں پہ سوشل ڈیولپمنٹ اچھے سے نہیں ہو جائے گی، وہاں پہ ایموشنل ڈیولپمنٹ اچھے سے نہیں ہوگی، اور ان ٹرن ان کا جو کوگنیشن ہے وہ بھی اثر زد ہوگا۔ ٹھیک ہے، فار ایگزامپل جب ہم بولیں گے ایک ایسی سوسائٹی ہے، ایک ایسا کلچر ہے جہاں پہ ہم لڑکیوں کا پڑھنا ٹھیک نہیں مانتے، تو ان کی تھنکنگ پہ تو اثر پڑے گا نا۔ ان کی جو انٹریکشن ہوگی ود میلز، میلز کی انٹریکشن جو ہوگی فیمیلز کے ساتھ، ان میں گیپس پڑے گی، جس کی وجہ سے ان کی انٹریکشن جو ہے وہ اچھی نہیں ہوگی۔ ٹھیک ہے، I hope تۄہہِ آسِوٕ آمُت سمجھ۔ ٹھیٖک، تَمہِ پَتہٕ چھُ اَکھ ڈِبیٹ آسان نیچر ؤرسز نرچر۔ کیٛاہ رول چھُ ہیرِڈِٹی تہٕ اٮ۪نوایرَنمٮ۪نٛٹُک ڈٮ۪ولَپمٮ۪نٛٹَس پٮ۪ٹھ؟ کیٛاہ ہیرِڈِٹی چھا کانٛہہ رول تھاوان ڈٮ۪ولَپمٮ۪نٛٹَس پٮ۪ٹھ؟ کیٛاہ اٮ۪نوایرَنمٮ۪نٛٹ چھا کانٛہہ رول تھاوان ڈٮ۪ولَپمٮ۪نٛٹَس پٮ۪ٹھ؟ یَس۔ تَمہِ پَتہٕ وٕچھو أسۍ ڈٮ۪ولَپمٮ۪نٛٹ کِتھ کٔنۍ چھِ گژھان۔ ڈٮ۪ولَپمٮ۪نٛٹ چھِ گژھان سِفیلوکاڈل تہٕ پرٛاکزِمو ڈِسٹل۔ سِفیلوکاڈل گوٚو، گۄڈٕنیتھ چھُ اَسہِ کنٹرول یِوان ہیڈ، کَلَس چھُ یِوان کنٹرول، پَتہٕ چھِ اَسہِ کنٹرول بۄن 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 پَکان، یوٚتَتھ تام فاینلی سانٮ۪ن ٹوزَن تام چھُ کنٹرول یِوان تہٕ بَچہِ چھُ کھڑا گژھان، سٹارٹ کران واک کَرُن، ٹھیٖک۔ پَتہٕ گوٚو پرٛاکزِمو ڈِسٹل، مطلب گۄڈٕ چھُ اَسہِ یِوان کنٹرول سینٹرَس پٮ۪ٹھ۔ فار ایگزامپل، اَکھ بَچہِ چھِ أسۍ پَتھر ترٛاوان، پَتہٕ چھُ سُہ لَرِ پھِران۔ That means أمِس چھُ گۄڈٕ کنٹرول یِوان کَتھ؟ سینٹرَس۔ سینٹرَس منٛز چھُ أمِس گۄڈٕ کنٹرول یِوان، ہارٹ چھُ پیلپِٹیٹ کران۔ تَمہِ پَتہٕ چھِ أکِس بَچَس أسۍ دِوان کانٛہہ چیٖز، ژٕ کر سا ہولڈ۔ سُہ چھُ اَتھ یِہوٚے کٲشِر پٲٹھۍ وَنو أسۍ نالہٕ موٚت کران، مطلب پنٛنیو آرمو دۄیو سۭتۍ چھُ یہِ کنٹرول کران یَتھ چیٖزَس، پَکناوان چھُ برٛونٛہہ کُن، ٹھیٖک چھا؟ چاہے سُہ گلاس آسہِ، چاہے سُہ بوٹل آسہِ، چاہے سُہ بدل کانٛہہ چیٖز آسہِ۔ پَتہٕ یہِ ییٚلہِ وارٕ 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 بَڑان چھُ، أمِس چھُ کنٹرول یِوان، پَتہٕ چھُ یہِ اَتھَس منٛز سیوٚد اَصٕل پٲٹھۍ چیٖز تھاوان، ہولڈ کران، تہٕ پَتہٕ چھُ یہِ کٲنٛسہِ دِوان، ییٚمِس زَن مطلب کانٛہہ ڈِمانٛڈ چھُ أمِس کران، ہُہ چیٖز اَن میٛانہِ خٲطرٕ، یہِ چیٖز اَن میٛانہِ خٲطرٕ، ٹھیٖک چھا؟ یِہوٚے گوٚو پرٛاکزِمو ڈِسٹل۔ گوٚو ڈٮ۪ولَپمٮ۪نٛٹ چھِ گژھان from centre to periphery. For example, تۄہہِ وَننو کوسچن آسہِ یِتھ کٔنۍ زِ اَکھ بَچہِ چھُ، أمِس ہسا آیہِ فاین موٹر سِکِلٕز۔ یہِ کَتھ، مطلب، ایریا آف ڈٮ۪ولَپمٮ۪نٛٹَس منٛز یی؟ یہِ یا سِفیلوکاڈلَس منٛز کِنہٕ یہِ پرٛاکزِمو ڈِسٹلَس منٛز؟ یہِ یی پرٛاکزِمو ڈِسٹلَس منٛز، کیونکہِ سینٹر چھُو تۄہہِ کنسِڈر کَرُن، یہِ چھُ ہارٹ، ہارٹ پَتہٕ یہِ یۄس تہِ پیرِفری آسہِ، مطلب، سانہِ نَرٮ۪ن، نَرٮ۪ن پَتہٕ فور آرمٕز، فور آرمٕز پَتہٕ ہینٛڈ، ٹھیٖک چھا؟ تَمہِ پَتہٕ کَرو أسۍ کَتھ لٔرنِنٛگ تہٕ ڈٮ۪ولَپمٮ۪نٛٹَس منٛز کیٛاہ کَنٮ۪کشَن چھُ، یُس زَن أزیُک سون ٹاپِک چھُ، ٹھیٖک چھا؟ چلو، لٔرنِنٛگ کیٛاہ کَتھ وَنو أسۍ؟ لٔرنِنٛگ گوٚو سِمپلی، یہِ گوٚو سُہ ایکٹ، یہِ گٔے سۄ کٲم یَتھ منٛز اَسہِ کینٛہہ حٲصِل چھُ گژھان، ٹھیٖک؟ لٔرنِنٛگ یۄس زَن چھِ، یہِ ہسا چھِ سۄ پرٛاسٮ۪س یَتھ منٛز أسۍ پَنٕنۍ ایفٲرٹٕس چھِ لگاوان کینٛہہ نوٚو حٲصِل کرنہٕ خٲطرٕ، یا اگر أسۍ کانٛہہ چیٖز چھُ حٲصِل کوٚرمُت، کانٛہہ سِکِل چھُ حٲصِل کوٚرمُت، یا فار ایٚگزامپٕل اَسہِ چھُ کانٛہہ بِہیوِیَر یا اَسہِ منٛز چھُ کانٛہہ ویلیوٗ، أسۍ چھِ یَژھان یہِ چینٛج کَرُن۔ یہِ کَمہِ سۭتۍ چھِ أسۍ چینٛج کَران؟ ییٚلہِ أسۍ کینٛہہ ہیٚچھان چھِ، لٔرٕن چھِ کَران۔ So learning is the act of gain, it's a process of acquiring new and modifying existing behaviour, skills or values. ٹھیٖک چھا؟ دَپان لٔرنِنٛگ یَتھ وَنان چھِ أسۍ، فار ایٚگزامپٕل، یِتھ کٔنۍ زَن أسۍ کلاسَس منٛز چھِ ٹیٖچٲرٕز وَنان، دَپان چھِ أسۍ ہسا کَرو لٔرٕن آز یہِ۔ لٔرٕن چھُنہٕ جسٹ میمورایز کَرُن، مطلب یِم تہِ فیکٹٕس چھِ آسان، کانٛہہ نالیج یاد کَرُن، نہ۔ لٔرٕن کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ اَکھ mechanism of adaptation. For example, تۄہہِ وٕچھوٕ وٕنۍ، وٕنۍ وَنہٕ بہٕ مطلب سِمپٕل ایٚگزامپٕل، تۄہہِ وٕچھوٕ وٕنۍ بٲڈٕس، بَچہِ چھِ وٕچھان بٲڈٕس، ٹھیٖک؟ وۄنۍ ووٚنوٕ تۄہہِ بٲڈٕس ہسا گٔے تِم یِمَن زَن وِنٛگٕز آسَن، یِم زَن فٕلاے کَرَن۔ وۄنۍ وٕچھ بَچَن ایروپلین، أمۍ وٕچھ جہاز، ٹھیٖک چھا؟ أمۍ ووٚن یہِ چھا بٲڈ، ٹھیٖک چھا؟ یہِ أمِس مطلب تۄہہِ ووٚنمُت اوسوٕ، یہِ اوس أمۍ پنٛنِس دٮ۪ماغَس منٛز سیٹ کوٚرمُت۔ وۄنۍ کوٚر أمۍ کوسچن، أمِس گوٚو تھوڑا ڈِس اِکوِلِبرٛم، ٹھیٖک چھا؟ أمۍ ووٚن یہِ چھا بٲڈ؟ تُہۍ چھِو وَنان أمِس نہ، یہِ چھُنہٕ بٲڈ کینٛہہ۔ سو یہِ کیٛاہ چھُ؟ یہِ چھُ اَکھ جہاز۔ أمِس چھِ characteristics same like as bird, but یہِ چھُنہٕ بٲڈ کینٛہہ۔ گوٚو أمۍ کوٚر لٔرٕن، یِہوٚے لٔرٕن کَرُن چھُ، یہِ چھُ اَکھ میکینِزم آف ایڈیپٹیشن۔ أمۍ کوٚر ایڈاپٹ، أمۍ کٔر ایڈیپٹ کیٛاہ؟ یُس أمِس آلریڈی دٮ۪ماغَس منٛز اوسوٕ تۄہہِ تھوٚمُت زِ یُس فٕلاے کَرِ سُہ گوٚو بٲڈ، ٹھیٖک چھا؟ سو أمۍ کَریو یہِ رِلیٹ، یُس فٕلاے چھُ کَران تِم سٲری چھِ بٲڈٕس، ٹھیٖک چھا؟ کیونکہِ أمۍ اوس لٔرٕن کوٚرمُت۔ بٹ یُس أمِس وۄنۍ ایٚگزِسٹِنٛگ نالیج ٲس، أمۍ کٔر یِہوٚے ایٚگزِسٹِنٛگ نالیج ماڈِفاے، ٹھیٖک چھا؟ أمۍ کٔر یِہوٚے ایٚگزِسٹِنٛگ نالیج ماڈِفاے۔ ٹھیٖک، دَپان لٔرنِنٛگ یۄس زَن چھِ، یہِ ہسا چھِ اَکھ فیوٗلٕچ کٲم کَران۔ تہٕ سٲنۍ یۄس ڈیولپمٮ۪نٛٹ یۄس زَن چھِ، یہِ چھُ اَکھ لایک اَکھ گٲڑۍ، یۄس زَن چَلان چھِ أتھۍ فیوٗلَس پٮ۪ٹھ۔ فار ایٚگزامپٕل، ییٚلہِ تُہۍ کینٛہہ نوٚو چھِو ہیٚچھان، اَمہِ سۭتۍ چھو تۄہہِ تُہٕنٛز ڈیولپمٮ۪نٛٹ اٮ۪نہینٕس گژھان۔ یہِ سَمجھو أسۍ برٛونٛہہ کُن، پانٛژَن سٹیپَن منٛز کیٛاہ رِلیشَن چھِ لٔرنِنٛگ تہٕ ڈیولپمٮ۪نٛٹَس، ٹھیٖک چھا؟ چلو، دَپان ییٚلہِ أسۍ لٔرٕن چھِ کینٛہہ چیٖز کَران، پَتہٕ چھِ أسۍ زانان زِ how to do it. اَسہِ چھِ مطلب پَتہ چَلان زِ أسۍ کِتھ کٔنۍ کَرو یہِ۔ فار ایٚگزامپٕل، أسۍ چھِ وٕنۍ گٲڑۍ ہیٚچھان چَلاوٕنۍ، یا فار ایٚگزامپٕل، أسۍ چھِ کانٛہہ نٔو ریسِپی ٹرٛاے کَران، یِتھ کٔنۍ زَن یَتھ فوٹوَس منٛز مےٚ ہوومُت چھُ۔ یہِ اَکھ لیڈی چھِ، یہِ چھِ پنٛنہِ ٹیبَس پٮ۪ٹھ ہیٚچھان زِ اَکھ ریسِپی لایک بَٹَر چِکَن یا بدل کانٛہہ چیٖز کِتھ کٔنۍ چھِ بَناوان، ٹھیٖک چھا؟ أمۍ بَنوو یہِ چیٖز، گوٚو أمۍ کوٚر لٔرٕن۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ ییٚلہِ یہِ لٔرٕن کَنٹِنیوٗسلی گژھِ، یہِ بَنہِ یی چیٖز، یہِ ہیٚچھان ٲس، ٹھیٖک چھا؟ فار ایٚگزامپٕل، اَکھ لیڈی ٲس، أمۍ ہیوٚچھ ریسِپی بَناوُن، وۄنۍ بَنے یہِ یی۔ ڈیولپمٮ۪نٛٹ گژھِ أمِس یِژھ کہِ یہِ بَنہِ یی، یہِ ژٕ لٔرٕن ٲسٕکھ کَران، یہِ ژٕ ہیٚچھان ٲسٕکھ۔ فار ایٚگزامپٕل، یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ شیف، پرٛوفیشنَل شیف بَنہِ یہِ۔ کَنٹِنیوٗسلی ییٚلہِ یہِ ہیٚچھِ، ہیٚچھِ یِم چیٖز، یہِ بَنہِ پرٛوفیشنَل شیف۔ ٹھیٖک چھا؟ گوٚو، لٔرنِنٛگ ہُنٛد آوُٹ کَم حظ چھُ آسان اَسہِ یی زِ أسۍ حظ چھِ ہیٚچھان کانٛہہ چیٖز کِتھ کٔنۍ چھِ کَران۔ یُس ڈیولپمٮ۪نٛٹ چھِ آسان، أسۍ چھِ بَنٲنی تی، یہِ اَسہِ ہیوٚچھمُت چھُ، أسۍ چھِ بَنٲنی تی۔ ٹھیٖک چھا؟ تَوَے چھِ آسان بَچہٕ سٕنٛز صحبت یۄس زَن چھِ آسان، سۄ گٔژھ واریاہ، یہِ چھُ اَکھ فرض ٹیٖچرَن خٲطرٕ زِ بَچہٕ سٕنٛز صحبت گٔژھ واریاہ اَصٕل آسٕنۍ۔ أمِس گوٚژھ تیُتھ اٮ۪نوایرمٮ۪نٛٹ پرٛووایڈ کَرُن زِ یہِ ہیٚچھِ نٔے نٔے چیٖز، یہِ ہیٚچھِ اَصٕل اَصٕل رٕتۍ رٕتۍ چیٖز، ییٚمہِ سۭتۍ یہِ تی بَنہِ ییٚمۍ یہِ ہیوٚچھمُت چھُ۔ ٹھیٖک چھا؟ چلو، وۄنۍ وٕچھو أسۍ رِلیشَنشِپ کیٛاہ چھِ لٔرنِنٛگ تہٕ ڈیولپمٮ۪نٛٹَس۔ گۄڈٕنیتھٕے یۄس زَن ڈیولپمٮ۪نٛٹ چھِ، یہِ ہسا چھِ اَکھ فاوُنٛڈیشَن دِوان لٔرنِنٛگ خٲطرٕ۔ فار ایٚگزامپٕل وَنو کیٛاہ، تُہۍ چھِو، فار ایٚگزامپٕل، ییٚلہِ تُہُنٛد برٛین چھُ ڈیولپ گژھان، ٹھیٖک چھا؟ ییٚلہِ تُہُنٛد دٮ۪ماغ چھُ ڈیولپ گژھان، ییٚلہِ تۄہہِ بَیالجِکَل میچُریشَن چھِ یِوان، ییٚلہِ تُہٕنٛدۍ سٮ۪نسٕز چھِ ڈیولپ گژھان، تیٚلی چھِو تُہۍ ہٮ۪کان نٔے سِکِلٕز لٔرٕن کٔرِتھ۔ اگر نہٕ تُہٕنٛز برٛین ڈیولپمٮ۪نٛٹ آسہِ گٔمٕژ کِہیٖنۍ، اگر نہٕ تُہٕنٛز بَیالجِکَل میچُریشَن آسہِ گٔمٕژ کِہیٖنۍ، اگر نہٕ تُہۍ ڈیولپمٮ۪نٛٹٕے آسہِ گٔمٕژ، تُہۍ کَتہِ ہیٚکِو نٔے چیٖز ہیٚچھِتھ؟ مطلب، ایٚگزامپٕل چھِ یہِ زِ اَکھ بَچہٕ چھُ، یہِ چھُ ہیٚچھان لیکھُن، A B C D whatever، تیٚلی ییٚلہِ أمِس فاین موٹر سِکِلٕز چھِ، ییٚلہِ أمِس تَگان چھُ پٮ۪نسَل ہولڈ کَرُن، ییٚلہِ أمِس پاوَر چھُ آسان کٕمَن فِنٛگٲرزَن، تیٚلی چھُ ہٮ۪کان یہِ لیکھِتھ۔ ٹھیٖک چھا؟ گوٚو، اگر نہٕ ڈیولپمٮ۪نٛٹ آسہِ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ لٔرن کٔرِتھ کِہیٖنۍ۔ ٹھیٖک۔ فار ایٚگزامپٕل، اَتھ منٛز ہٮ۪کو أسۍ بیٛاکھ اٮ۪گزامپٕل دِتھ۔ اَکھ